مےٚ چھِ أکِس جوان سٕنٛز ییٚمی ڈسٹرکٹٕچ ہسٹری پتہ۔ سُہ آو ذِمہٕ دارس أکِس نِش، اوٚن تٔمۍ سٕنٛدۍ مٲلۍ، عزتہٕ وول اوس مول۔ دوٚپنَس، "تَلہٕ حظ، یہِ میون نیٚچوٗ نہِ تٔمِس دیٛاناو تہٕ PSA۔" تٔمۍ دوٚپُس، "ہے، PSA چھِنہٕ یَتھ پٮ۪ٹھ یِوان دِنہٕ، بہٕ کیٛاہ کَرٕ أمِس؟" دوٚپنَس، "یہِ حظ کَرَن یِتھ کٲٹھۍ۔" یہِ بُلوو، أمۍ کٔرٕس کاونسلنگ أمۍ آفسرن۔ دوٚپنَس، "گوٚبریا، کیٛاہ دٔلیٖل، کیٛاہ گوٚوُے ژےٚ ناجٲیِز کامہِ کُن؟" دوٚپُن، "بہٕ حظ اوسُس گرِ پران، بہٕ اوسُس نہٕ اَتھ کُن کران کینٛہہ۔ بہٕ درٛاس اَکہِ دۄہ بستی نٮ۪بر پہم، مےٚ آو اورٕ جوان اکھ، بیٚیہِ ٲس أمِس سۭتۍ بٔچی اکھ۔ أمۍ دوٚپ، ہے، اگر ژٕ تیار گژھکھ، ژےٚ دِمہو أسۍ انجیکشن اکھ۔ انجیکشنس چھُے نہٕ ژےٚ پونٛسہٕ دیُن، أسۍ کرو انجیکشن مُفت، ژٕ وٕچھ ژےٚ کیُتھ سکوٗن یی۔" مےٚ حظ ییٚلہِ یِمو یہِ کوٚر، مےٚ کوٚرُس یِمو تیار۔ دوٚیمہِ چکرٕ کوٚر ہم بیٛاکھ۔ ترٛیٚیمہِ چکرٕ دوٚپ ہم، اگر ژےٚ بیٚیہِ پیوٚو ضوٚرتھ، یتھ فون نمبرس پٮ۪ٹھ کٔرۍ زِ رٲبطہٕ۔ ترٛیٚیمہِ لٹہِ حظ کوٚر مےٚ یِمن یورے رٲبطہٕ سکوٗن ژھانڈنہٕ خٲطرٕ۔ یِمو دوٚپ، وۄنۍ پیٚیہِ 2700 اکھ اکھ انجیکشن۔ یِہوٚے چھُ ساتھ، یِہوٚے چھِ گٔر۔ مےٚ حظ لوگ یہِ اَمی پٮ۪ٹھ کرُن۔ وۄنۍ چھُس پانے کران، حتیٰ کہِ یہِ پھیٚکھ اوس تٔمِس ژھُنیومُت۔ پتہٕ ووٚتھُس سُہ آفسر، دوٚپُن، اگر وۄنۍ کُنہِ دۄہ بنہِ نہٕ، تیٚلہِ کیٛاہ چھُس کران؟ دوٚپنَس، تیٚلہِ چھُس گرِکٮ۪ن بٲژن ہٕنٛدۍ موزٕ انان، تِمے چھُس چِڑان اور سُے آب چھُس چٮ۪وان، کینٛہہ منٹ چھِم راحت گژھان، کینٛہہ منٹ چھِم راحت گژھان۔ اور مسلمانو، پننِس شُرِس ٲسِو شامن پرژھان کران، پننہِ کورِ ٲسِو شامن پرژھان کران، گوٚبریا، بانگ گٔے، ژٕ ما چھُکھ، ژٕ کتہِ چھُکھ وٕنکٮ۪ن؟ ژٕ ما چھُکھ کُنہِ کوچس منٛز کٲنٛسہِ ہٕنٛدِس عزت ڈوٹھ ژھٕننہٕ خٲطرٕ تیار بیوٗٹھمُت؟ ژٕ ما چھُکھ کُنہِ کوچس منٛز کٲنٛسہِ ہُنٛد عزت لوٚڑپاڑ کرنہٕ خٲطرٕ بیوٗٹھمُت؟ گۄڈٕنِکِس صفس جاے رٹنہٕ یوت چھنہٕ زِٹھۍ سٕنٛز کٲم، بانگ پرٕنۍ چھنہٕ زِٹھۍ سٕنٛز کٲم کینٛہہ، امامتُک حق ادا کٔرتھٕے یوت چھنہٕ زِٹھۍ سٕنٛز کٲم کینٛہہ، بلکہِ یِم چھِو تِم اولاد، یِم ونن نہٕ پگاہ رب ارحمہما کما ربیانی صغیرا، یِم دپن لعن اللہ لعنا کبیرا۔ رۄبا، أمِس سٲنِس مٲلِس ژھٕن تہٕ بڑیو لعنتہٕ منٛز لعنت۔ أمے بہٕ تاونس لوگُس، أمۍ لوگُس تاونس۔ بہرحال مسلمانو، امہِ تاونہٕ نِش بچنہٕ خٲطرٕ چھُ اَسہِ وٕنکٮ۪ن امہِ منٛز نٮ۪بر نیرُن۔ مسلمانو، شراب، زار، بُتن پٮ۪ٹھ نظر و نیاز، تیٖرو ہٕنٛدۍ ذٔریعہٕ پنُن قٕسمت آزماوُن، یِم سٲری چیٖز کٔرۍ حرام عرشہِ وٲلۍ آگن، یِم کٔرۍ حرام محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور پننٮ۪ن بستین اندر بلا لحاظ مسلک جماعت، أسۍ چھِ سٲری أکسٕے اُمتی، أکۍ سٕنٛدی اُمتی، سُہ چھُ محمد رسول اللہ۔ سون ڈیٚکہٕ چھُ ہر کٲنٛسہِ ہُنٛد، سُہ پننِس پانس کیٛاہ آسہِ ونان، کیٛاہ نہٕ آسہِ ونان، سُہ چھُ سجدس منٛز کلہٕ ترٲیِتھ ونان سبحان ربی، سُہ چھُ رکوعس منٛز ؤسِتھ ونان سبحان ربی العظیم۔ أمۍ سٕے ربی العظیمس برونٛٹھ کنہِ کھڑا گژھان سٲری، أمۍ سٕے سبحان ربی الاعلیٰ ژھانڈن وٲلۍ سٲری۔ أسۍ سٲری مسلمان چھِ پھیٚکھ تہٕ پھیٚکھ رلٲیِتھ یِمن سمٲجی بُرٲیین خلاف وٕنکٮ۪ن اَسہِ کٲم کرٕنۍ۔ محلس منٛز چھُ کانٛہہ چنہٕ وول، محلس منٛز چھُ کانٛہہ انن وول، محلس منٛز باسیو کانٛہہ، یہِ مُخبری کرنس چھُو ثواب، أمِس مُخبری کرنس چھُو ثواب۔ ہے، ذِمہٕ دارن نِش واتنٲیِو یہِ شیٚچھ، دٔپِو، سٲنِس محلس منٛز چھُ ڈار صٲبُن نیٚچوٗ، میٖر صٲبُن نیٚچوٗ، سُہ چھُ یِمن سمٲجی بُرٲیین اندر وٕنکٮ۪ن آوُر۔ اگر تۄہہِ وٕنکٮ۪ن پنُن سماج چھُ بچاوُن، یِم دٔپِو، آز چھُ فلٲنۍ سُنٛد نیٚچوٗ چٮ۪وان، کٲلۍ کٮ۪تھ چھُ فلٲنۍ سُنٛد نیٚچوٗ چٮ۪وان، آز چھُ أکِس مکانس 10 نیران، پگاہ چھُ بیٚیِس مکانس 10 نیران۔ اگر نَے ژھٮ۪وراونٕچ کوٗشِش آیہِ کرنہٕ، وقت چھُ واتان، بستی ہٕنٛز بستی چھِ راکھ، بستی ہٕنٛز بستی چھِ راکھ گژھان۔ جو جھک نہ سکے در غیر پہ مولا، جو جھک نہ سکے در غیر پہ مولا، وہ سر دے دے۔ جو تیرے یاد میں روئے مولا، وہ چشم تر دے دے۔ غیر کے ہاتھ سے دریا بھی نہ لوں گا اگر وہ دے دے۔ غیر کے ہاتھ سے دریا بھی نہ لوں گا اگر وہ دے دے۔ ایک قطرہ بھی سمندر ہے مولا اگر تو دے دے۔ حمد و ثنا، تعریف و تمہید، تعریف و تقدیس، بزرگی و برتری، تس خالقِ کائناتس، تس خالقِ ارض و سماواتس، تس خالقِ لیل و نہارس، ییٚمِس اللہ تعالیٰ سٕنٛدِس دستِ قۄدرتس اندر سانہِ زندگٲنی ہُنٛد نفع و نۄقصان، خیر و شر، حیات و ممات چھُ۔ یُس اللہ تعالیٰ تمہِ ساتہٕ تہِ اوس کُن تہٕ یکتا، ییٚلہِ یہِ زٔمیٖن بنٲوٕن، امہِ پتہٕ بسووُن یتھ منٛز اشرف المخلوقات انسان۔ یُس اللہ تعالیٰ تَمہِ ساتہٕ تہِ آسہِ کُن تہٕ یکتا، بیٚیہِ اَکہِ لَٹہِ ییٚلہِ یہِ سجیمتِس کائناتس بنجراتس اندر کرِ تبدیل ذاتِ پاکہِ حضرت اللہ جل شانہ و جل ذکرہ۔ مختصر حمد پتہٕ ٲسِن درود و سلام، درود و رحمت، درود و برکات حضرت رسول رحمت صلی اللہ علیہ وسلم۔ یِمن پٮ۪ٹھ درود و سلام پرُن سون ایمان، سانٮ۪ن عملن ہٕنٛز زیٖنت، سانہِ دُنیاوی تہٕ اُخروی کامیٲبی ہُنٛد راز۔ بار بار درود و سلام، درود و رحمت حضرت رسول رحمت صلی اللہ علیہ وسلم۔ مختصر حمد و ثنا، درود و سلام، دعایا کلماتو پتہٕ مسلمان وٕنکٮ۪ن ییٚتٮ۪تھ جمع گٔمٕتۍ۔ مسلمان میانیو بایو، یُس یہِ انسان، یہِ چھُ دۄن چیٖزن ہُنٛد بنیومُت۔ اکھ گوٚو جسم، بیٚیہِ گوٚو روح۔ ییٚلہِ یِم زٕ چیٖز چھِ رلان تہٕ أسۍ چھِ ونان چھِ انسان۔ موج چھِ آسان پکان وارِ منٛز، موج چھِ کٲم کران، موج چھِ شۄنٛگِتھ، موج چھِ ہُشیار۔ عرشہِ وول آغہٕ چھُ اکھ اکھ پُرزٕ آسان انسانس جوڑان۔ 4 رٮ۪تھ گٔے، روح چھُ اتھ ماز پھٔلِس تراوان پروردگار۔ گٔے زندگی سٹارٹ۔ کُنہِ ساتہٕ چھُ انسان 6 رٮ۪تھ ووت، 7 رٮ۪تھ ووت، ماجہِ تٲر کۄلہِ وۄٹھ، وۄٹھ تاران تارنٕے، کیٛاہ سا دٔلیٖل؟ دَپان ابارشن گٔے، حمل گوٚو ضایع۔ یہِ چھُنہٕ ماجہِ ہُنٛد تقصیٖر آسان، یہِ چھُ أمِس امانتس گژھان وٲنٛس برابر، یہِ چھُ أمِس گژھان وٲنٛس برابر، ییٚمِس چھُ واتان تکلیٖف۔ 9 رٮ۪تھ گٔے، زورٕ آیہِ پوٚنٛد، پین کٔرٕن، ابارشن گٔے، ہُمِس گٔے وٲنٛس برابر، ییٚمِس لوٚگ تکلیٖف۔ اور ییٚلہِ أمۍ سٕے انسانس زندگی چھِ گژھان مکمل، 60 ؤری آسہِ نسا، 70 ؤری آسہِ نسا، روح ژوٚل نیٖرِتھ، وۄنۍ چھُنہٕ کٕہٕنۍ ونان أمِس انسانس ناو۔ اورٕ یِوان مہمان، کیٛاہ سا دٔلیٖل؟ دپان، میت کٔرکھا غسلس؟ اوٚتتھ تام گوٚو ڈار صٲب، اوٚتتھ تام گوٚو میٖر صٲب، اوٚتتھ تام گوٚو بٹ صٲب۔ روح ژوٚل نیٖرِتھ، وۄنۍ چھُنہٕ ناوٕے ونان کانٛہہ۔ وۄنۍ دپان، میت کٔرکھا غسلس؟ میت کٔژِ بجہِ کرہون دفن؟ میتس سۭتۍ کیٛاہ معاملہٕ؟ سُہ میٖر صٲب، ڈار صٲب، سُہ مۄکلیو سورُے، ناوٕے گوٚو چینج۔ ییٚلہِ زبٲنۍ پٮ۪ٹھ راتھ تام ناو اوس، یہِ چھُنہٕ وۄنۍ ناوٕے ونان۔ دپان، میت کٔرکھا؟ میت کتہِ چھِ؟ أڑۍ دپان، ڈیڈ باڈی آیا، ڈیڈ باڈی گیا۔ وجہ کیٛاہ؟ جسمس تہٕ روحس مۄکلیو رشتہٕ۔ اوے وٕچھِو، یُس یہِ روح، یہِ چھُ آسمانُک پروڈکٹ، اور یُس یہِ جسم چھُ زٔمیٖنُک پروڈکٹ۔ روح ییٚلہِ نیٖرِتھ ژلان چھُ، آسماننٕے کھسان، اور جسم چھِنہٕ أسۍ قبرستان کُن، جسم چھِنہٕ أسۍ واپس اتھ میٚژِ حوالہٕ۔ اور یِمن دۄنوٕنی چھِ رِزقٕچ ضروٗرت، جسمس تہِ چھِ رِزقٕچ ضروٗرت، روحس تہِ چھِ رِزقٕچ ضروٗرت۔ جسمُک غذا گوٚو کھٮ۪ن چٮ۪ن، بتہٕ، چاے، پھل، فروٹ۔ روحُک غذا گوٚو ذکر اللہ۔ روحُک غذا گوٚو ذکر اللہ۔ وُنۍ آے أسۍ چاے چٮ۪تھ، دیُت جسمس غذا، جسم گوٚژھ نہٕ مرُن۔ درٛاے اجتماعس، یہِ گوٚو روحس غذا، روح گوٚژھ نہٕ مرُن۔ روح گوٚژھ نہٕ مرُن۔ اور یِتھ کٲٹھۍ جسمس غذہٕچ ضروٗرت، روحس غذہٕچ ضروٗرت، یِتھے کٲٹھۍ چھُ کُنہِ ساتہٕ جسمس تہِ بٮ۪مٲرۍ لگان، روحس تہِ چھِ بٮ۪مٲرۍ لگان۔ یۄس مےٚ آیہِ مُبارک تلاوت کٔر، بہٕ وَنہٕ، یہِ چھِ اَکہِ بٮ۪مارِ مُتعلِق۔ یہِ چھِ أکِس بٮ۪مارِ مُتعلِق، یۄس اکھ بٮ۪مٲرۍ چھِ کھڑا کران۔ جسمٕچ بٮ۪مارِ ہایہِ اَسہِ مُختٔلِف لیب، لیبن پٮ۪ٹھ ٹیسٹ کٔرِتھ، ژےٚ چھے یہِ بٮ۪مٲرۍ۔ ڈاکٹر چھِ وَنان، اَتھ بٮ۪مارِ کیٛاہ چھُ پرہیز؟ مگر ییٚلہِ روحس چھِ لگان بٮ۪مٲرۍ، سۄ ہایہِ نہٕ اَسہِ رسوٗلِ رحمت صٲبَس بغٲر، سۄ بٮ۪مٲرۍ ہایہِ نہٕ اَسہِ قرآنِ مُقدسَس بغٲر کانٛہہ۔ اور پتہٕ چھُ تَمیُک علاج تہِ کوٚرمُت بیان رۄبن تہٕ رۄب سٕنٛدۍ رسوٗل صلی اللہ علیہ وسلم۔ اور آز چھِو تُہۍ وٕچھان، سماجس اندر چھُ اکھ نوسوٗر، سماج چھُ اکھ وٕنکٮ۪ن واران، سماج چھُ تبٲہی ہٕنٛدِس بٔٹھِس پٮ۪ٹھ ووتمُت۔ سُہ کیٛاہ چھُ وٕنکٮ۪ن؟ سٲنۍ نٔو پٲدٕ، یِم سٲنۍ نٔو پٲدٕ بعضے نٔیمہِ عمرِ پٮ۪ٹھے 40 تام چھِ انوالو گٔمٕتۍ۔ تِم کیٛاہ چھِ؟ سٲنۍ نٔو پٲدٕ آیہِ لاگنہٕ، یِم آیہِ بناونہٕ ڈرگ ایڈکٹ۔ یِم آیہِ کرنہٕ، یِہُنٛد وجوٗد آو تباہ کرنہٕ، یِہُنٛد مزاج آو تباہ کرنہٕ، یِہٕنٛز شناخت آیہِ تباہ کرنہٕ، یِہُنٛد سماجس اندر بہرا روی گژھنُک چھُ اصل مجے۔ یِم دا دوٗر راوہوکھ تمہِ پروگرام نِش، یُس پروگرام امانتن اوس ترٛوومُت ربن تہٕ رب سٕنٛدۍ رسول۔ ربن کوٚر بیان، یا ایھا الذین آمنوا، اے میانیو تِمو ٹیٹھیو یِمو ایمان چھُ اوٚنمُت۔ قرآنن کرِ واریاہ خطاب۔ کُنہِ جایہِ ووٚنُن یا ایھا الناس، اے لوٗکو۔ کُنہِ جایہِ ووٚنُن یا ایھا الکافرون، اے کافرو۔ کُنہِ جایہِ ووٚنُن یا ایھا المنافقون، اے منافقو۔ مگر کُنہِ جایہِ ووٚن ربن محبتہٕ سان، یا ایھا الذین آمنوا، اے تِمو لوٗکو یِمو ایمان چھُ ربس، رب سٕنٛدِس۔ انما الخمر والمیسر والانصاب والازلام رجس من عمل الشیطان۔ اے ایمان انن والیو، شراب، زہر، بُتن پٮ۪ٹھ نظر و نیاز، قرعہ اندازی، رجس من عمل الشیطان، یِم ہا چھِ شیطان سٕنٛدۍ کار۔ یِم ہا چھِ شیطان سٕنٛدۍ کار۔ فاجتنبوہ لعلکم تفلحون۔ اگر تُہۍ دوٗرٕے یِمو چیٖزو نِش روٗزِو، تُہۍ کٔرِو کامیاب و کامران ذاتِ پاکہِ حضرتِ۔ قرآن مقدسن کرِ ترٛےٚ آیہِ مبارک بیان۔ تُہۍ تھٲیزیو سٲری یِم ترٛےٚ آیہِ مبارک یاد، پتہٕ وٕچھزیو گرِ معنی چھا یی۔ ڈرگس متعلق کرِ قرآنن ترٛےٚ آیہِ مبارک بیان۔ گۄڈٕنیُک آیہِ وننہٕ سورۃ البقرہ، 219ہِم آیہِ مبارک۔ یسألونک عن الخمر، یا رسول اللہ صلی اللہ علیہ وسلم، یِم چھِ یا ژےٚ پرٛژھان شرابس متعلق، والمیسر، بیٚیہِ چھِ پرٛژھان زارس متعلق۔ قل، فرمٲیہُکھ حض یا رسول اللہ صلی اللہ علیہ وسلم، فیہما اثم کبیر۔ اے مسلمانو، اے لوٗکو، تُہۍ چھِوا شرابس متعلق سوال کران؟ تُہۍ چھِوا زارس متعلق سوال کران؟ یِم ہسا چھِ اثم کبیر۔ یہِ چھُ، اتھ اندر چھُنہٕ فٲیدٕ، بلکہِ اتھ اندر چھُ زیادٕ کیٛاہ؟ نۄقصان۔ یہِ چھُ گۄڈٕنِچ آیہِ مبارک، ییٚلہِ اللہ تعالیٰ ہن بیان کٔر۔ دوٚیِم آیہِ مبارک، یۄس دوٚیِم آیہِ مبارک، سورۃ النساء، 43ہِم آیہِ مبارک، یا ایھا الذین آمنوا لا تقربوا الصلاۃ۔ با ایمانو، نماز نزدیٖک ٲسۍزیو نہٕ تَمہِ ساتہٕ یِوان۔ نماز نزدیٖک ٲسۍزیو نہٕ یِوان۔ اَوَے ییٚلہِ قرآن گژھِ پَرُن، یہِ گژھِ سٲرٕے ہَن پَرٕنۍ۔ دَپان أکِس گامَس منٛز ییٚلہِ پیٖر صٲب آو، أمِس دوٚپ پانٛژَن شٮ۪ن دۄہَن ییٚلہِ مُقتدیو وُچھ نٮ۪ماز وٮ۪ماز پَران کینٛہہ، دوٚپُس، مولوی صٲب، ژٕ کیٛازِ نہٕ نٮ۪ماز پَران؟ دوٚپُن، قرآنٕے چھُ وَنان، سورہ نساء چھُ وَنان، لا تقربوا الصلاۃ، نٮ۪ماز گژھِ نہٕ پَرٕنۍ۔ یہِ نٮ۪مازِ نزدیٖک یِیِو۔ دوٚپُس، نہ حض، تَتہِ چھُ وانتم سکاریٰ، ییٚمہِ ساتہٕ تُہۍ نشہٕ کِس حالتس اندر ٲسِو۔ دوٚپُن، مےٚ چھُنہٕ وۄنۍ تیٖژ ہن پٔرمٕژ، مےٚ چھُ وۄنۍ یِژی ہن پٮ۪ٹھ عمل، مےٚ چھُ وۄنۍ یِژی ہن پٮ۪ٹھ عمل، لا تقربوا الصلاۃ، نٮ۪ماز گژھِ نہٕ پَرٕنۍ۔ ییٚلہِ نٮ۪مازِ نزدیٖک یِیِو، اور اَمہِ پَتَے ووٚن رۄبَن، لا تقربوا الصلاۃ وانتم سکاریٰ۔ اے با ایمانو، مہ یِیِو تَمہِ ساتہٕ نٮ۪مازِ کُن، ییٚمہِ ساتہٕ تُہۍ نشہٕ کِس حالتس اندر ٲسِو۔ بہٕ کرٕ اَتھ اضافہٕ۔ حدیث مبارکن اندر چھُ آمُت، نیوٗل گنڈٕ تہٕ رُہُن کھٮ۪تھ تہِ مہ یِیِو نزدیٖک مٔشیٖد۔ کیٛازِ؟ اگر تازَے آسہِ کھیوٚمُت، احتیاط ٲسۍزیو کران۔ اگر تۄہہِ یہِ آسہِ، یُتھ ڈِش آسہِ کھیوٚن، تیٚلہِ ٲسِو واریاہ برونٛٹھ یہِ کھٮ۪وان۔ یُتھ اَمیُک مُشُک آسہِ مۄکلیومُت، یا ٲسِو نٮ۪مازِ پتہٕ یہِ ڈِش کھٮ۪وان۔ سٲدٕروار کوٚر شریعتن منع۔ یِنہٕ ژٕ لاگکھ رُہن گنڈٕ کھیوٚن، گنڈٕ گنڈٕ کھیوٚن نیوٗل، پتہٕ واتکھ مٔشیٖد، اَمہِ سۭتۍ تہِ چھُے ملائکۃ المقربینن تکلیف واتناوان۔ یہِ چھُنہ تِمن سانٮ۪ن جوانن حٮ۪س، یِم مٔشیٖد برس کُنُے، ہنگس کُنُے چھِ پنُن سگریٹ ژھٮ۪وراوان۔ یہِ چھُنہ تِمن حٮ۪س، جوانا گنڈٕ تہِ آو حلال، جوانا رُہن تہِ آو حلال، مگر امہِ کہِ مُشکہٕ سۭتۍ تہِ نا گوٚژھ فرشتن تکلیف واتناوُن۔ ژےٚ نا چھے پتہ، ییٚلہِ ژٕ سگریٹ چٮ۪تھ چھُکھ مٔشیٖد یِوان، ژےٚ لرِ کوٗتاہ چھُ تکلیف امہِ سۭتۍ؟ یُس نہٕ چٮ۪وان چھُ آسان، ژےٚ کوٗتاہ چھُے تکلیف واتان؟ حتیٰ کہ تحقیق چھُ آمُت کرنہٕ، یُس انسان سگریٹ چیٚیہِ، یُس انسان تموک چیٚیہِ، یوٚت کال أمِس خۄشک ٲس چھِ روزان، تیوٗت کال چھُنہٕ تیوٗت مُشُک یِوان۔ یامتھ ٲسس آب گژھِ، تام چھِ امہِ ٲس منٛز مُشکِنۍ لمبکھ نٮ۪بر نیران۔ شوٗبیا، شوٗبیا، ژٕ آسکھ وضوٗ کٔرِتھ، پتہٕ کرکھ گندٕ کٲم استعمال؟ اگر وُنۍ سٲرٕے مٔشیٖد تُلہون تھوٚد شام نٮ۪مازِ، اورٕ کٔرِتھ کڑہوکھ تلٲشی، دپہوکھ، "تلہٕ سا نیٖرِو، پننہِ پننہِ چندٕ منٛز دٕنِو نشیلی ادویات ییٚتھٕے۔" مٔشیٖد برٛاندس پٮ۪ٹھ تمٲکۍ پھُٹجہِ کۭژاہ گژھن جمع، جردٕ پھُٹجہِ کۭژاہ گژھن جمع، سگریٹ ڈبہٕ کۭژاہ گژھن جمع۔ ہاں، اگر سیکٹریٹ آسی اژُن، تمہِ کِس احترامس منٛز تھایکھ نٮ۪برٕ کنی۔ اگر اسمبلی منٛز آسی اژُن، تتہِ تھاونی سیکورٹی نٮ۪برٕ کنی امہِ خٲطرٕ۔ یِم چیٖز چھِنہٕ اندر نِنس اجازت، مگر یہِ چھُ رۄب سُنٛد گرٕ، ییٚتہِ چھُنہٕ کانٛہہ وٕچھن وول۔ اتہِ چھِ ملائکۃ المقربین پہرٕ دِتھ آسان، یِم چھِ صفن منٛز آسان۔ ہاے، کیٛاہ گوٚو اسہِ یِمو چیٖزو سۭتۍ؟ یہِ چھُ ریہرسل گژھان، یہِ چھُ ریہرسل گژھان۔ ییٚمہِ ژورِ لٹہِ دیُت مٲلِس ججیٖرِ آب برابر کٔرِتھ ژھڑی، پٲنٛژمہِ لٹہِ تھٲونس چِلِم تہِ پٮ۪ٹھ۔ شیٚیِمہِ لٹہِ دوٚپُن مٲلِس، کیٛاہ مزٕ اوس یِوان؟ بہٕ تہِ وٕچھِ ہا اتھ مزٕ۔ یا ایھا الذین آمنوا انما الخمر والمیسر والانصاب والازلام رجس من عمل الشیطان۔ یورٕ گٔژھِتھ وٕچھزیو تُہۍ سورہ مائدہٕچ 90 آیہِ مبارک، اور دوٚیِم آیہِ مبارک گٔے سورۃ النساء۔ ترٛیٚیِم آیہِ مبارک، سورۃ المائدہ، 90 آیہِ مبارک۔ رۄب دپان، مےٚ کٔرۍ وۄنۍ سٲری چیٖز حرام، شراب، زار، انصاب، بُتن ہٕنٛز نذر و نیاز، ازلام ٲسۍ یِم تیٖرو ذٔریعہٕ پنُن قسمت آزمٲیِتھ اکھ گیم اکھ گِنٛدان۔ اور مسلمانو، أمۍ زارن چھِ أسۍ وٕنکٮ۪ن تیوٗت وٲلمٕتۍ۔ وٕنکٮ۪ن چھِ سٲنۍ جوان سوشل میڈیاہُک استعمال کٔرِتھ زار گِنٛدان سانٮ۪ن بستین اندر۔ تۄہہِ چھو پتہ لاس کوٗتاہ چھُ بستی منٛز گژھان راتس؟ تۄہہِ چھو پتہ تُہنٛدِس زرٲڑۍ پوٗرِس منٛز ڈریم الیون کِس ناوس پٮ۪ٹھ کوٗتاہ ژوٗنٛٹھٮ۪ن ہُنٛد پونٛسہٕ آسہِ گژھان ضایع؟ مٲلۍ سُنٛد دُہٕچ کمٲے آسہِ گژھان ضایع۔ اور اوترٕ آسِوٕ تۄہہِ بوٗزمُت، دۄیو بٲژو یِمو ڈرگ کوٚر استعمال، 1 کرور گوکھ لاس، 1 کرور گوکھ لاس۔ دوٚیِم انسان سٕنٛز سیکورٹی ہسٹری آے، 28 لچھ اوس زارس منٛز ہریومُت۔ یہِ اوس 1450 ؤری رۄبِ کائناتن رسول رحمت سٔمِس کوٚرمُت بیان، یا رسول اللہ صلی اللہ علیہ وسلم، یِم حض پرٛژھنی ژےٚ اتھ متعلق، یِمن دٔپِو چھُ حرام۔ رسول رحمت صلی اللہ علیہ وسلم ہسا وننہٕ، یِم سٲری چیٖز، یِم چھِ حرام، یِمن اندر چھُنہٕ کٕہٕنۍ۔ حتیٰ کہ رۄبن کوٚر کھُمُر استعمال۔ کھُمُر، فاروق اعظم رضی اللہ تعالیٰ کوٚر بیان، فرموو، کھُمُر چھُ سُہ ہر کانٛہہ چیٖز۔ فاروق اعظم رضی اللہ تعالیٰ عنہ، یہِ گوٚو خلیفہ دوم، فاروق اعظم رضی اللہ تعالیٰ عنہ۔ أمِس کُس انسان آسہِ نہٕ یُس نہٕ زانٮ۪س؟ امیر المومنین فاروق اعظم رضی اللہ تعالیٰ عنہ۔ ییٚلہِ أمۍ سُنٛد دور آو اور مسلمانن آیہِ تابنٲکی، اسلام ووت سرحد نٮ۪بر، اسلامن کٔر واریاہ وسعت، مگر یِہوٚے امیر المومنین فاروق اعظم رضی اللہ تعالیٰ عنہ ییٚلہِ گرِ درٛاو اور کٔمۍ تام دوٚپُس، "ہے عمر، کوٚت درٛاکھ؟" دوٚپُن، "از کرن سر قلم محمد رسول اللہ۔" دوٚپنس، "گرِچ کینٛہہ پتہ؟" دوٚپُن، "کیٛاہ؟" دوٚپنس، "چٲنِس گرس منٛز چھُ وٕنکٮ۪ن تلاوت یِوان کرنہٕ۔" اچھا، گرٕ ووت، گرِ وٕچھِن بیٚنہِ، أمِس وٕچھِن اَمہِ ساتہٕ اُستاد تلاوت کرناوان۔ اَتہِ وٕچھُن بیمہٕ، دوٚپمَس، "بیٚنہِ جِگرِ، ییٚلہِ مار پیٖٹ پیوٚو، ژٕ کیٛاہ پران؟" دوٚپنَس، "بہٕ چھَس پران کلام اللہ، بہٕ چھَس پران کلام اللہ۔" "اچھا، مےٚ ہاو۔" دوٚپنَس، "میانہِ بایہِ، بہٕ کرٕ چون سورُے برداشت، مگر یِمن اَتھن کیٛاہ دِمہٕ نہٕ یہِ پاک کلام؟ اَمہِ خٲطرٕ چھُ ضروٗرت غسل تہٕ وضوٗ۔" دوٚپنَس، "اچھا، ییٚلہِ یُتھ کلام یا وضوٗ بنٲیِتھ یا غسل بنٲیِتھ بیٚنہِ پوٚرُس قرآن، أمۍ سُنٛد دِل نرمیو۔" دوٚپنَس، "بیٚنہِ جِگٕرۍ، وۄنۍ تُل تم یِتھَے کٲٹھۍ گٔنٛڈِتھ، مےٚ واتناو تہٕ در خدمتِ محمد الرسول۔" تَتہِ گابرے صحابہٕ، صحابہٕ گابرے۔ فرموو، یا رسول اللہ، عمر حض پکان تلوار ہٮ۪تھ۔ فرموو، مہ گابرِو، اگر رٕتۍ ارادٕ آسہِ آمُت، رٕتۍ پٲٹھۍ یِیَس پیش رسول رحمت۔ اگر غلط ارادٕ آسہِ آمُت، تیٚلہِ تھٲیِو یاد پننِس بہادُر پیغمبر سُنٛد کلام، تیٚلہِ آسہِ عمرٕ سٕنٛزٕے گردن تہٕ عمرٕ سٕنٛزٕے آسہِ تلوار۔ تیٚلہِ پلزٮ۪س پننی تلوار۔ مگر یا أمۍ سُنٛد دِل اوس عرشہِ وٲلۍ آگن نرمومُت۔ أمۍ دوٚپ، اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبدہ۔ اور ییٚلہِ أمۍ پوٚر، اَمہِ پتہٕ دوٚپُن، ییٚتہِ کیٛازِ چھِو وۄنۍ أنٛدرٕ کنہِ کران تلاوت؟ نیٖرِو حض کعبہٕ کِس آنٛگنس اندر۔ اوٚتتھ تام کٔر نہٕ کعبہٕ کِس آنٛگنس اندر تلاوت رسول رحمت صلی اللہ علیہ وسلم۔ ییٚلہِ کعبہٕ کِس آنٛگنس اندر تلاوت رسول صلی اللہ علیہ وسلمو کٔر، یِمو دوٚپ، اما أمِس کِتھ کٲٹھۍ گوٚو جُرأت؟ ییٚلہِ وٕچھٮ۪س فاروق اعظم لرِ لرِ، دوٚپُکھ، وۄنۍ چھَنہٕ سٲنۍ سکت۔ یِہوٚے فاروق اعظم رضی اللہ تعالیٰ عنہ۔ أتھۍ آیہِ مُبارکس کران ترجم۔ خطبہٕ ہیٚٹھ پٮ۪ٹھ، مُسلمانو، کھُمرا چھُ سُہ ہر کانٛہہ چیٖز یُس مغز ڈالہِ۔ کھُمر چھُ ہر کانٛہہ چیٖز یُس مغز ڈالہِ۔ اور أتھۍ آیہِ مُبارکہِ کِس بُنیادس پٮ۪ٹھ چھِ أسۍ ونان، ییٚتہِ شراب حرام، ییٚتہِ زار حرام، تتہِ چھُ وٕنکٮ۪ن چرس تہِ حرام، تتہِ چھُ ٲفیٖن تہِ حرام، تتہِ چھُ کوچیٖن تہِ حرام۔ ژٕ بناو تہٕ وارِ منٛز 10 ٹوٗرۍ۔ ژےٚ چھے پَے چٲنۍ 10 ٹوٗرۍ کۭتۍ ہن ہُنٛد زوٗ نِن؟ بعضے مُسلمان چھِنہ دَپان، نہ حض، اَسہِ چھُ وۄنۍ پانَس رۄپیہِ 1000، آز گَرسٕے آو کانٛہہ چیٖز۔ ژےٚ دیُتُتھ گَرَس یہِ نار ناجٲیِز پونٛسو سۭتۍ۔ اس گھر کو آگ لگی گھر کے چراغ سے۔ آزر تہِ زن دَپہِ ہا، نہ حض، بہٕ کَتہِ چھُس یِمن لٮ۪من، بہٕ چھُس گڑنٕے یوت۔ بہٕ کَتہِ حض پۄتلن یٲری منٛگن، بہٕ حض گڑن۔ سۄے بات چھِ أسۍ کران، نہ حض، أسۍ کیٛاہ چھِ کران؟ أسۍ چھا چٮ۪وان؟ أسۍ حض بناوان۔ یہِ نہٕ ژوٗرِ ژھیٚپہِ نشیلی ادویات بناونٕچ کوٗشِش آسٮ۪کھ کران، مُجرم وۄتھٮ۪کھ پگاہ در دربارِ حضرت۔ اگر چانہِ سۭتۍ سماج تباہ تہٕ برباد گوٚو، مُسلمانو، امہِ نِش کٔرِو ممٲنیت پننٮ۪ن گرن اندر۔ پنُن عیال بچٲیِو، پنُن اوٚنٛد پوٚکھ بچٲیِو۔ یہِ چھُ شراب، یہِ چھُ زار، ییٚمۍ وٕنکٮ۪ن تباہ تہٕ برباد چھُ کوٚرمُت سون سماج۔ اکھ گٔیاو گرن اندر، ییٚتہِ چھِ جوان خطبس دوران تہِ آسان گیم چلاوان۔ جوان چھِ اتھ أکِس صوٗرتس اندر مسجد منٛز گیم لاگنٕچ کوٗشش کران۔ افسوس یتھ قومس پٮ۪ٹھ، صد افسوس یتھ قومس پٮ۪ٹھ، یِمن نہٕ مسجدِ ہُنٛد تہِ کانٛہہ احترام۔ اور شرابس فرمووُکھ، توبہٕ بغٲر ہیٚکہِ نہٕ یہِ جنتس اندر دٲخل گٔژھِتھ۔ اوے فرمووُکھ حدیث مبارکن اندر بخاری حوالہٕ، ییٚلہِ شرٲبۍ چھُ لاگان شراب چیوٚن، اہنٛدِ دِلہٕ منٛز چھُ امہِ ساتہٕ ایمان نٮ۪بر، اہنٛدِ دِلہٕ منٛز چھُ ایمان نیران نٮ۪بر۔ اوے چھُو تُہۍ وٕچھان، ییٚلہِ اکثر دپان، نہ، شرٲبِس برونٛٹھ کُن گژھِ نہٕ نیرُن، مےٚ چھَنہٕ موج تہٕ بیٚنہِ یِوان اَتھِ۔ موج تہٕ بیٚنہِ چھِ یِوان اَتھِ تٔمِس، ییٚمِس ایمان آسہِ۔ ییٚمِس ایمان اَمہِ ساتہٕ نٮ۪بر درٛاو، أمِس کَتھ صوٗرتَس اندر یی موج تہٕ بیٚنہِ اَتھِ؟ یہِ ہیٚکہِ نہٕ تَمہِ ساتہٕ پننہِ ماجہِ تہٕ گرٕ واجنہِ درمیان ڈِفرنس کٔرِتھ۔ ایمان چھُ نٮ۪بر آسان درٛامُت۔ اور اگر شراب چٮ۪وان چٮ۪وان موٗد، جہنمین ہُنٛد پاک تہٕ پلیٖد چایس پروردگار۔ جہنمین ہُنٛد پاک تہٕ پلیٖد چایس پروردگار۔ شراب، یہِ کوٚر ام الخبائث بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ کوٚرُکھ ام الخبائث بیان۔ حضرت عبداللہ بن عباس رضی اللہ تعالیٰ عنہ چھُ بیان کران، یہِ چھُ کران بیان، کیٛاہ دپان، رسول رحمت سمو فرمو، اگر کانٛہہ حالتس اندر موٗد، یہِ اوس شراب چٮ۪وان، مٲدانِ محشرس اندر وۄتھِ یہِ یہوٗدن تہٕ بت پرستن ہٕنٛدِ ڈیکہٕ سۭتۍ۔ مُسلمان ڈیکے وۄتھِ نہٕ یہِ، بلکہِ مسند احمدُک حدیث مبارک چھُ آمُت، یتھ دسترخوانس پٮ۪ٹھ شرابُک دورٕ آسہِ چلان، تمہِ دسترخوانُک اکھ اکھ لقمہٕ چھُ حرام۔ مثال، یتھ ہوٹلس تۄہہِ پَے چھو، اتہِ چھُ شراب چٮ۪نہٕ یِوان، امہِ ہوٹلُک کۄکُر تہِ چھُ حرام۔ یتھ دسترخوانس پٮ۪ٹھ شراب آسہِ چلان، امہِ دسترخوانٕکۍ لقمہٕ حرام۔ یتھ ہوٹلس پٮ۪ٹھ تۄہہِ شراب آسہِ، ییٚتہِ لَچہِ شراب یِوان چٮ۪نہٕ، تُہۍ ہیٚکِو نہٕ اَتہِ حلال غذا تہِ کھٮ۪تھ۔ یِمن چیٖزن سۭتۍ گژھِ ترکِ موالات کرُن، اوے ہٮ۪کو أسۍ پنُن سماج بچٲیِتھ، أسۍ ہٮ۪کو پنُن اوٚنٛد پوٚکھ بچٲیِتھ، بلکہِ أسۍ ہٮ۪کو پنُن سماجس کنٹرول کٔرِتھ۔ بلکہِ اگر تُہۍ وٕچھِو، ییٚلہِ یِمن شرابن نزدیٖک چھِ گژھان، ییٚلہِ یِمن شرابن نزدیٖک چھِ گژھان، یِم کِتھ کٲٹھۍ چھِ اَمہِ خٲطرٕ یِوان تیار کرنہٕ؟ مےٚ چھِ أکِس جوان سٕنٛز ییٚمی ڈِسٹرکٕچ ہسٹری پتہ۔ سُہ آو ذِمہٕ دارس أکِس نِش، اوٚن تٔمۍ سٕنٛدۍ مٲلۍ، عزتہٕ وول اوس مول۔ دوٚپنَس، "تَلہٕ حظ، یہِ میون نیٚچوٗ نہِ تٔمِس دیٛاناو تہٕ PSA۔" تٔمۍ دوٚپُس، "ہے، PSA چھِنہٕ یَتھ پٮ۪ٹھ یِوان دِنہٕ، بہٕ کیٛاہ کَرٕ أمِس؟" دوٚپنَس، "یہِ حظ کَرَن یِتھ کٲٹھۍ۔" یہِ بُلوو أمۍ، کٔرٕس کاوسِلِنٛگ أمۍ آفسَرَن۔ دوٚپنَس، "گوٚبریا، کیٛاہ دٔلیٖل، کیٛاہ گوٚوُے ژےٚ ناجٲیِز کامہِ کُن؟" دوٚپُن، "بہٕ حظ اوسُس گَرِ پَران، بہٕ اوسُس نہٕ اَتھ کُن کَران کینٛہہ۔ بہٕ درٛاس اَکہِ دۄہ بٔستی نٮ۪بَر پَہَم، مےٚ آو اورٕ جوانا اَکھ، بیٚیہِ ٲس أمِس سۭتۍ بٔچی اَکھ۔ أمۍ دوٚپ، ہے، اگر ژٕ تیار گژھکھ، ژےٚ دِمہو أسۍ اِنجَکشَن اَکھ۔ اِنجَکشَنَس چھُے نہٕ ژےٚ پونٛسہٕ دیُن، أسۍ کَرو اِنجَکشَن مُفُت، ژٕ وٕچھ ژےٚ کیُتھ سکوٗن یی۔" مےٚ حظ ییٚلہِ یِمو یہِ کوٚر، مےٚ کوٚرُس یِمو تیار۔ دوٚیمہِ چکرٕ کوٚر ہیم بیٛاکھ۔ ترٛیٚیمہِ چکرٕ دوٚپ ہیم، اگر ژےٚ بیٚیہِ پیوٚو ضوٚرَتھ، یَتھ فون نمبرَس پٮ۪ٹھ کٔرۍ زِ رٲبطہٕ۔ ترٛیٚیمہِ لٹہِ حظ کوٚر مےٚ یِمن یورے رٲبطہٕ سکوٗن ژھانٛڈنہٕ خٲطرٕ۔ یِمو دوٚپ، وۄنۍ پیٚیہِ 2700 اکھ اکھ اِنجَکشَن۔ یِہوٚے چھُ ساتھ، یِہوٚے چھِ گٔر۔ مےٚ حظ لوگ یہِ اَمی پٮ۪ٹھ کَرُن۔ وۄنۍ چھُس پانے کَران، حتیٰ کہِ یہِ پھیٚکھ اوس تٔمِس ژھُنیومُت۔ پتہٕ ووٚتھُس سُہ آفسر، دوٚپُن، اگر وۄنۍ کُنہِ دۄہ بنہِ نہٕ، تیٚلہِ کیٛاہ چھُس کران؟ دوٚپنَس، تیٚلہِ چھُس گرِکٮ۪ن بٲژن ہٕنٛدۍ موزٕ انان، تِمے چھُس چِڑان اور سُے آب چھُس چٮ۪وان، کینٛہہ مِنٹ چھِم راحت گژھان، کینٛہہ مِنٹ چھِم راحت گژھان۔ اور مسلمانو، پننِس شُرِس ٲسِو شامن پرژھان کران، پننہِ کورِ ٲسِو شامن پرژھان کران، گوٚبریا، بانگ گٔے، ژٕ ما چھُکھ، ژٕ کتہِ چھُکھ وٕنکٮ۪ن؟ ژٕ ما چھُکھ کُنہِ کوچس منٛز کٲنٛسہِ ہٕنٛدِ عزت ڈوٹھ ژھٕننہٕ خٲطرٕ تیار بیوٗٹھمُت؟ ژٕ ما چھُکھ کُنہِ کوچس منٛز کٲنٛسہِ ہُنٛد عزت لوٚڑپاڑ کرنہٕ خٲطرٕ بیوٗٹھمُت؟ گۄڈٕنِکِس صفس جاے رٹنہٕ یوت چھنہٕ زِٹھۍ سٕنٛز کٲم، بانگ پرٕنۍ چھنہٕ زِٹھۍ سٕنٛز کٲم کینٛہہ، امامتُک حق ادا کٔرتھٕے یوت چھنہٕ زِٹھۍ سٕنٛز کٲم کینٛہہ، بلکہِ یِم چھِو تِم اولاد، یِم ونن نہٕ پگاہ رب ارحمہما کما ربیانی صغیرا، یِم دپن لعن اللہ لعنا کبیرا۔ رۄبا، أمِس سٲنِس مٲلِس ژھٕن تہٕ بڑیو لعنتہٕ منٛز لعنت۔ أمے بہٕ تاونس لوگُس، أمۍ لوگُس تاونس۔ بہرحال مسلمانو، امہِ تاونہٕ نِش بچنہٕ خٲطرٕ چھُ اَسہِ وٕنکٮ۪ن امہِ منٛز نٮ۪بر نیرُن۔ صحیح بخاری حوالہٕ چھُ آمُت، حضرت حمزہ رضی اللہ تعالیٰ عنہ، یہِ اوس أکِس قبل از حرام شراب گژھنہٕ برونٛٹھ أکِس محفلہِ اندر بِہِتھ۔ محفل چلے، حضرت حمزہ رضی اللہ تعالیٰ ووٚتھ نشہٕ کِس حالتس اندر، أمۍ تُج تلوار، أمۍ ترٛوو حضرت علی رضی اللہ تعالیٰ عنہ سٕنٛز والوِنۍ اوٗنٹنہِ، أمۍ سُنٛد کلیج آو نٮ۪بر نیٖرِتھ۔ حضرت علی رضی اللہ تعالیٰ عنہ ووٚتھ، یہِ ووٚتھ تھوٚد اور امہِ پتہٕ یہِ گوٚو در خدمت رسول اللہ صلی اللہ علیہ وسلم۔ حضرت زید رضی اللہ تعالیٰ عنہ سۭتۍ۔ بخاری حوالہٕ چھُ آمُت حدیث مبارک 439۔ یا رسول اللہ، فلٲنی مجلس منٛز اوسُس بِہِتھ، تتہِ حظ ٲس نزدیٖکٕے اوٗنٹِنۍ میٲنۍ گٔنٛڈِتھ، سۄ حظ چھِ حٲملہٕ ٲس سۄ۔ مگر حضرت حمزہ آو نہٕ اَتھی، تٔمۍ تُج تلوار اور تٔمۍ حظ چوٗر میانہِ اوٗنٹنہِ ہُنٛد شِکم۔ تٔمۍ حظ چوٗر میانہِ اوٗنٹنہِ ہُنٛد شِکم۔ اور امہِ پتہٕ گٔے گۄڈٕنِچ آیہِ مبارک نٲزِل۔ اور بیٛاکھ واقعہ چھُ أکِس انصاری ہٕنٛز دعوتس پٮ۪ٹھ حضرت علی رضی اللہ تعالیٰ عنہ، حضرت عبدالرحمن ابن عوف رضی اللہ تعالیٰ عنہ سٕنٛز دعوتس پٮ۪ٹھ۔ أتھۍ اندر چلیو شرابُک دور، اور شرابُک دور ییٚلہِ چلیو، امام صٲبن کٔر قرات اور أمۍ پوٚر قل یا ایھا الکافرون، أتھۍ منٛز پوٚرُن اکھ آیت، قل یا ایھا الکافرونس منٛز پوٚرُن ونحن عابدون ما تعبدون، یۄس نہٕ أمۍ سورہ مبارکٕکۍ لفظ چھِ۔ ییٚلہِ أمۍ یہِ پوٚر، عرشہِ وٲلِس آغس آو انصاف، رۄبن کوٚر آیہِ مبارک نٲزِل، لا تقربوا الصلاة وانتم، مگر اوٚتتھ تام تہِ اوس نہٕ شراب حرام، نہ اوس گۄڈٕنِکِس تام، نہ اوس دوٚیِم۔ البتہ ذہن اوس مسلمانن ہُنٛد اوٚن امہِ خٲطرٕ آمُت تیار کرنہٕ، مگر امہِ پتہٕ کوٚر پتہٕ کُلی پٲٹھۍ رۄبِ کائناتن، ییٚلہِ انصاف آو عرشہِ وٲلِس آغس، یا ایھا الذین آمنوا انما الخمر والمیسر والانصاب والازلام رجس من عمل الشیطان۔ مسلمانو، شراب، زار، بُتن پٮ۪ٹھ نذر و نیاز، تیٖرو ہٕنٛدۍ ذٔریعہٕ پنُن قسمت آزماوُن، یِم سٲری چیٖز کٔرۍ حرام عرشہِ وٲلۍ آغن، یِم کٔرۍ حرام محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور پننٮ۪ن بستین اندر بلا لحاظ مسلک جماعت، أسۍ چھِ سٲری أکسٕے اُمتی، أکۍ سٕنٛدی اُمتی، سُہ چھُ محمد رسول اللہ۔ سون ڈیٚکہٕ چھُ ہر کٲنٛسہِ ہُنٛد، سُہ پننِس پانس کیٛاہ آسہِ ونان، کیٛاہ نہٕ آسہِ ونان، سُہ چھُ سجدس منٛز کلہٕ ترٲیِتھ ونان، سبحان ربی، سُہ چھُ رکوعس منٛز ؤسِتھ ونان، سبحان ربی العظیم۔ أمۍ سٕے ربی العظیمس برونٛٹھ کنہِ کھڑا گژھان سٲری، أمۍ سٕے سبحان ربی الاعلیٰ ژھانڈن وٲلۍ سٲری۔ أسۍ سٲری مسلمان چھِ پھیوٚک تہٕ پھیوٚک رلٲیِتھ یِمن سمٲجی بُرٲیین خلاف وٕنکٮ۪ن اَسہِ کٲم کرٕنۍ۔ محلس منٛز چھُ کانٛہہ چنہٕ وول، محلس منٛز چھُ کانٛہہ انن وول، محلس منٛز باسیو کانٛہہ، یہِ مُخبِری کرنس چھُو ثواب، أمِس مُخبِری کرنس چھُو ثواب۔ ہے، ذمہٕ دارن نِش واتنٲیِو یہِ شیٚچھ، دٔپِوُکھ، سٲنِس محلس منٛز چھُ ڈار صٲبُن نیٚچُو، میٖر صٲبُن نیٚچُو، سُہ چھُ یِمن سمٲجی بُرٲیین اندر وٕنکٮ۪ن آوُر۔ اگر تۄہہِ وٕنکٮ۪ن پنُن سماج چھُ بچاوُن، یِن دٔپِو، آز چھُ پھلٲنۍ سُنٛد نیٚچُو چٮ۪وان، کٲلۍ کٮ۪تھ چھُ پھلٲنۍ سُنٛد نیٚچُو چٮ۪وان، آز چھُ أکِس مکانس 10 نیران، پگاہ چھُ بیٚیِس مکانس 10 نیران۔ اگر نَے ژھٮ۪وراونٕچ کوٗشِش آیہِ کرنہٕ، وقت چھُ واتان، بستی ہٕنٛز بستی چھِ راکھ، بستی ہٕنٛز بستی چھِ راکھ گژھان۔ بہرحال، اللہ تعالیٰ ہس منٛگو أسۍ، اے عرشہِ والہِ آغا، یس یہِ حاجت تس تہِ کر روا۔ رب العالمین، یس یہِ حاجت تس تہِ کر روا۔ رب العالمین، یس یہِ حاجت تس تہِ کر روا۔ ربا، گۄناہ بغٲر چھِ اَسہِ سارنٕے حاجت، اَسہِ کر روا۔ رب العالمین، گۄناہ بغٲر چھِ اَسہِ سارنٕے حاجت، اَسہِ کر روا۔ رب العالمین، گۄناہ بغٲر چھِ اَسہِ سارنٕے حاجت، اَسہِ کر روا۔ رب العالمین، یِمو سماج کیو، یِمو نوسوٗرو، یِمو سانٮ۪ن گرن چھِ بُت خان بنٲومٕتۍ۔ عرشہِ والہِ آغا، سانٮ۪ن گرن ہٕنٛز حالت بدلاو۔ رب العالمین، سانٮ۪ن گرن ہٕنٛز حالت بدلاو۔ ربا، سانٮ۪ن بستین ہٕنٛز حالت بدلاو۔ رب العالمین، سانٮ۪ن بستین ہٕنٛز حالت بدلاو۔ اتھ سۭتۍ سۭتۍ چھم گُزٲرِشات، یہِ دیندار بستی اندر چھُ یہِ ہسا یہِ اکھ رٕژ کوٗشِش اکھ گٔمٕژ، سُہ گوٚو یہِ درسگاہٕکۍ طرفہٕ چھِ ییٚتہِ گٔمٕژ دۄن کِتابن مُتعلِق۔ اکھ چھُ ہمارے نبی صلی اللہ علیہ وسلم، یہِ چھُ پٲنٛژمہِ جمٲژ تام۔ دوٚیِم کِتاب چھِ پٲنٛژمہِ جمٲژ، اور یِم ہیٚرِم آسن، یِہُنٛد یۄس کِتاب چھِ، سۄ چھِ رہبر و رہنما۔ اور رہبر و رہنما چھِ یہِ کِتاب، یِم دۄنوَے کِتاب گژھن پرنہِ، یِمن دۄنوٕنی کِتابن آسہِ، دۄنوٕنی کِتابن آسہِ، یِمن چھُ تٲریٖخ ایگزامُک، سُہ چھُ 15 ستمبر۔ 15 ستمبر چھُ یِمن 2 بجہِ پٮ۪ٹھ 4 بجہِ تام آسہِ یِمن دۄن کِتابن یہِ ہسا یہِ ایگزام ییٚتہِ، یُس اکھ نیرِ، یُس گۄڈٕنِچ کِتاب آسہِ رہبر رہنما، تَتھ چھُ فٔسٹ پرٛایز 10,000، سیکنڈ پرٛایز 6,000 اور تھٲڈ پرٛایز چھُ 3,000۔ یۄس اور گۄڈٕنِچ کِتاب، اَتھ چھُ فٔسٹ پرٛایز 3,000، سیکنڈ پرٛایز 2,000، بیٚیہِ اور بیٚیہِ لاسٹُک پرٛایز چھُس 1,000۔ 15 ستمبر تام چھُ یِمن فارم بَرُن، رجسٹریشن۔ البتہ دسمبرس اندر آسہِ یِمن، 15 دسمبر آسہِ یِمن ایگزام، تیوٗت کال پرِ یہِ کِتاب۔ اصل چھِ کوٗشِش، محنت کرٕنۍ، مشقت کرٕنۍ، پنُن نوٚو پود جوڑُن سیرت مبارکس سۭتۍ حضرت رسول رحمت۔ تہِ زن گوٚو، اگر بہٕ وُنۍ یتھ مجلس اندر ونہٕ، یتھ مجلس منٛز ونہٕ بہٕ، ییٚلہِ رسول رحمت صٲبس گۄڈٕنِچ گرٕ واجِنۍ کۄس حض ٲس؟ خدیجۃ الکبریٰ ٲس نا؟ ییٚلہِ سۄ ییٚمہِ دُنیا درٛاے، اَمہِ پتہٕ یُس رسول اللہ صٲبو دوٚیِم نکاح کوٚر، دوٚیِم نکاح یُس رسول اللہ صٲبو کوٚر، تَلہٕ حض ییٚمِس پتہ دوٚیِم نکاح کٔمۍ کوٚر، سُہ تُلہِ اَتھٕ تھوٚد۔ رسول اللہ صٲبٕنۍ دوٚیِم گرٕ واجِنۍ ٲس، تٔمِس کیٛاہ اوس ناو؟ ییٖتٮ۪ن دۄن پتہ، تِم تُلن اَتھٕ تھوٚد۔ أسۍ وٕچھو أسۍ کۭتیٛاہ چھِ، بہٕ وَنہٕ نہٕ پتہٕ، بہٕ وَنہٕ جواب یورَے، تٔمِس وَنہٕ نہٕ بہٕ۔ البتہ وَنہو بہٕ أسۍ کوٗتاہ چھِ دیٖنَس سۭتۍ جُڑیمٕتۍ اور أسۍ کوٗتاہ چھِ دیٖنَس سۭتۍ روٗزِتھ۔ چھا کٲنٛسہِ پتہ دوٚیِم گرٕ واجِنۍ کۄس ٲس؟ حضرت، جزاک اللہ، حضرت سعدہ رضی اللہ تعالیٰ عنہ۔ یہِ ٲس دوٚیِم گرٕ واجِنۍ رسول رحمت۔ تۄہہِ چھو پتہ، یہِ کٔژ ؤرِش ٲس ییٚلہِ رسول اللہ صٲبُن نکاح کوٚرُن؟ عمر چھا تۄہہِ منٛز کٲنٛسہِ پتہ؟ یہِ ٲس 66 ؤرِش ییٚلہِ أمۍ رسول اللہ صٲبُن نکاح کوٚر۔ رسول اللہ صٲبَس یُس أمۍ نکاح کوٚر، یہِ اوس رسول اللہ صٲب أمِس ترٛیٚیِم خاندار۔ أمِس اوس خاندارس ناو سکران اور أمِس اوس ناو سعدہ بنت زمعہ۔ زمعہ اوس مول اور أمِس سۭتۍ کوٚر دوٚیِم نکاح رسول رحمت صٲب۔ یِتھَے کٔنۍ اگر أسۍ وَنو، رسول اللہ صٲبَس کٔژ بٔچی، کٔژ ٲسۍ نیٚچی، یِہِنٛدۍ معاملات، یِم دۄنوَے کِتاب چھِ، رہبر و رہنما تہٕ ہمارے نبی۔ ییٚلہِ تُہۍ پٔرِو، سٲری کَرن پارٹِسِپیٹ، بستین اندر یی بہار۔ یِم دۄنوَے کِتاب گژھن گرن منٛز نِنۍ۔ اگر نہٕ کانٛہہ ایگزام دِیہِ، تیٚلہِ تہِ گژھن یِم کِتاب پرنہِ۔ اللہ تعالیٰ ہس کرو أسۍ زارٕ پار، رۄب کٔرِنۍ یِم سٲری لمحات پننہِ دربار قبوٗل۔ مےٚ نی کینٛہہ لفظ، کینٛہہ منٹ نی مےٚ ژیر پہمتھ، ابتداہنٕے گوٚو ژیر۔ اللہ تعالیٰ ہس کرو زارٕ پار، عرشہِ والہِ آغا یس یہِ حاجت تس تہِ کر روا۔